بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناو بہٕ نُن چاے، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن نِمہٕ بہٕ بانہٕ اکھ، یہِ تھاوٕ بہٕ وۄنۍ دانس پٮ۪ٹھ۔ اتھ منٛز ترٛاوٕ بہٕ 3 گِلاس آب۔ امہِ پتہٕ تھاوٕ بہٕ وۄنۍ اتھ پٮ۪ٹھ ٹھانٛڈ، ییٖتِس کالس آب تھوڑا وٕشنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، آب چھُ تھوڑا وٕشنیومُت۔ وۄنۍ ترٛاوٕ بہٕ ییٚتٮ۪ن چاے چمچہٕ اکھ، بیٚیہِ ترٛاوٕ بہٕ پھُلۍ چمچہٕ اوٚڑ۔ ییٚتٮ۪ن کوٚر مےٚ کتریو بانُک استعمال نُن چاے خٲطرٕ۔ امہِ سۭتۍ چھِ نُن چاے واریاہ زیادٕ میٖٹھ گژھان۔ وۄنۍ تھاوو أسۍ لگ بگ 20 مِنٹن ٹھانٛڈ، ییٖتِس کالس چاے اصل پٲٹھۍ نیرِ۔ تُہۍ ہیٚکِو وٕچھِتھ، چاے چھِ اصل پٲٹھۍ درٛامٕژ۔ وۄنۍ نیوٗ اَسہِ ییٚتٮ۪ن مٲدٕ 2 کپ تہٕ یہِ چھُ اصل پٲٹھۍ اَسہِ مانٛڈُن۔ تُہۍ ہیٚکِو وٕچھِتھ، ٲٹِس لٔج اصل پٲٹھۍ مانٛڈ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ٹھانٛڈ لگ بگ 10 مِنٹن، ییٖتِس کالس یہِ اوٹ اصل پٲٹھۍ نیرِ۔ یپٲرۍ نِمو وۄنۍ أسۍ سماوار تہٕ اتھ منٛز ترٛاوو وۄنۍ أسۍ ژِنہِ۔ وۄنۍ والو أسۍ یہِ چاے کڑ پتھر۔ امہِ پتہٕ کڑو وۄنۍ أسۍ یہِ کڑ چھانہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ کوٚڑ چایہِ پٔتٕر الگ۔ سون کاڑٕ چھُ وۄنۍ بالکل تیار۔ اَمہِ پتہٕ ترٛاوو وۄنۍ أسۍ یہِ سماوارس منٛز۔ بیٚیہِ نیوٗ وۄنۍ اَسہِ ییٚتٮ۪ن دۄدٕ لیٖٹر اکھ، یہِ تہِ ترٛاوو وۄنۍ أسۍ أتھۍ منٛز۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن نُن چمچہٕ زٕ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن مکاے کنہٕ۔ تُہۍ ؤنۍزیو کمنٹ سیکشنس منٛز تُہۍ کیٛاہ چھِو اتھ ونان۔ امہِ سۭتۍ چھِ واریاہ زیادٕ مزٕدار چاے بنان۔ یِم ترٛاوو أسۍ زٕ ژور چمچہٕ اتھ منٛز۔ امہِ پتہٕ ترٛاوو وۄنۍ أسۍ اتھ منٛز ڈوٗنۍ کۄچہِ، یِمن اَسہِ نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ٹھانٛڈ بنٛد کٔرِتھ تہٕ یہِ تھاوو سایڈس، ییٖتِس کالس سٲنۍ چاے اصل پٲٹھۍ گرٛیکہِ۔ ییٖژاہ نُن چاے سماوارس منٛز گرٛٮ۪کہٕ چھِ لگان، تیٖژاہ چھِ نُن چاے میٖٹھ گژھان۔ امہِ پتہٕ نِمو وۄنۍ أسۍ اوٹ، اتھ بناوو وۄنۍ أسۍ لۄکٕٹۍ لۄکٕٹۍ پیڑٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، پیڑٕ مۄکلٲے أسۍ بَنٲیِتھ۔ وۄنۍ تھاوو أسۍ دانَس پٮ۪ٹھ تٲو۔ یَپٲرۍ نِمو وۄنۍ أسۍ پیڑٕ اَکھ، یہِ کَڑہون گۄڈٕنٮ۪تھ أسۍ اَتھٕ سۭتۍ۔ اَمہِ پَتہٕ نِمو وۄنۍ أسۍ چَکلہٕ، اَمہِ کہِ مدتہٕ سۭتۍ کَڑو وۄنۍ أسۍ یہِ پیڑٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، پیڑٕ کوٚڑ اَسہِ اَصٕل پٲٹھۍ۔ وۄنۍ مَتھو أسۍ ییٚتٮ۪ن اَتھ گٮ۪و۔ سٲنۍ ژوٚٹ چھِ بِلکُل تیار۔ یِتھَے پٲٹھۍ بَناوہوکھ وۄنۍ أسۍ باقٕے ژۄچہِ تہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، ژۄچہِ مۄکلایہِ أسۍ بَنٲیِتھ۔ یَپٲرۍ چھِ سٲنۍ چاے بِلکُل گرٛٮ۪کان۔ وۄنۍ ترٛاوو أسۍ پیالَس منٛز کَنہٕ چمچہٕ اَکھ اَکھ۔ پھِرو وۄنۍ أسۍ یہِ پیالَن منٛز۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سانہِ نُن چاے ہٕنٛز ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔ ماشاء اللہ، واریاہ بہتریٖن۔